السلام علیکم دوستو، دُنیاہس منٛز ہر کانٛہہ چیٖز ہیٚکِو تُہۍ رِجیکٹ کٔرِتھ۔ دُنیاہس منٛز ہر کانٛہہ انسان ہیٚکِو تُہۍ رِجیکٹ کٔرِتھ۔ تُہۍ پنٕنۍ فیملی تہِ ہیٚکِو رِجیکٹ کٔرِتھ۔ تُہۍ پنٕنۍ ہمساے، رشتہٕ دار ہیٚکِو رِجیکٹ کٔرِتھ۔ یار دوست تہِ ہیٚکِو تُہۍ رِجیکٹ کٔرِتھ۔ تۄہہِ سۭتۍ یی نفرت ہٮ۪کن یِم تھٲیِتھ۔ مگر سُہ ذاتِ پاکِ حضرت اللہ جل شانہ، چاہے سُہ ڈلن دِوان دِوان تتھ دربارس منٛز یی، چاہے وارٕ وارٕ یی تتھ دربارس منٛز، چاہے تیز سان یی تتھ دربارس منٛز، پتہٕ عٲجزی سان، انکسٲری سان رۄب سٕنٛدِس دربارس منٛز اتھ غلطی ژٕ معٲفی ہٮ۪کھ، مگر یہِ رۄب، یہِ چھُنہٕ ژےٚ رِجیکٹ اتہِ کران کینٛہہ، یہِ چھُنہٕ ژےٚ سۭتۍ نفرت کران کینٛہہ، بلکہِ ژےٚ چھِ یتھ گُناہس معٲفی دِوان۔ بلکہِ یُس ژےٚ دِلس منٛز اکھ بار اکھ چھی، یُس ژےٚ اکھ وزن اکھ چھی، اور یہِ خدا چھِ ژےٚ یہِ وزن لژراوان، نہ کہِ ژےٚ وزن بیٚیہِ بڑراوان، بلکہِ یہِ رۄب چھِ ژےٚ خۄش گژھان، بلکہِ أمۍ کٔر عٲجزی سان، أمۍ موٚنگ میٲنِس دربارس منٛز، یہِ آو ڈلوان ڈلوان، یہِ آو وارٕ وارٕ پکان، یا تیز سان آو پکان میٲنِس دربارس منٛز، اور بہٕ خدا دِمہٕ ضروٗر أمِس معٲفی۔ حتیٰ اگر ژےٚ انسان دُنیاہس منٛز نفرت تہِ کرنَے اور ژٕ معٲفی تہِ ہٮ۪کھ اور تمہِ پتہٕ تہِ دِنَے ژےٚ دکہٕ اور تمہِ پتہٕ تہِ کرنَے ژےٚ رِجیکٹ، ژےٚ دِنَے نہٕ محفلن منٛز اژنہٕ کینٛہہ، ژےٚ دِنَے نہٕ گرن منٛز اژنہٕ کینٛہہ، مگر خداے سٕنٛز سُہ ذات، یہِ چھُنہٕ ژےٚ پننہِ دربارٕ منٛز نٮ۪بر خٲلۍ کڑان کینٛہہ۔ بلکہِ ییٚمہِ ساتہٕ ژٕ غلطی تہِ چھُکھ کران، مگر ذاتِ پاکِ حضرت اللہ جل شانہ اور یہِ چھِ ژےٚ اتھ غلطی دِوان معٲفی، اور ژےٚ چھِ یہِ دِلُک یہِ بار، یہِ چھِ ژےٚ لۄتان، نہ کہِ یہِ چھِ ژےٚ بیٚیہِ گۄبان۔ ییٚلہِ ژٕ یہِ گُناہ معاف چھِ کران ذاتِ پاکِ حضرت اللہ جل شانہ، اور تمہِ پتہٕ چھِ ژےٚ باسان پانس منٛز اکھ لۄژر اکھ۔ وجہ امہِ لۄژرُک مطلب کیٛاہ چھِ؟ ژےٚ چھِ یہِ بخشان خدا یہِ غلطی، ژےٚ چھِ یہِ معٲفی دِوان ذاتِ پاکِ حضرت اللہ جل شانہ۔ ژٕ ودان ودان منٛگ تہٕ رۄبِ کائناتس، أمِس چھُ چون یہِ ودُن پسنٛد۔ ژٕ اتھٕ چھُکھ تھوٚد تُلان خدایس کُن، أمِس چھُ چون ادا پسنٛد۔ ژٕ ڈلن چھُکھ دِوان، ژٕ زارو قطار چھُکھ ودان، ژٕ نالہٕ چھُکھ دِوان، ژٕ فریاد چھُکھ دِوان رۄبِ کائناتس، مگر أمِس چھِ یہِ ادا پسنٛد۔ اگر دُنیہکٮ۪ن لوٗکن تھی خبر کوتاہ تہِ ژٕ زارو قطار ودکھ، تمہِ پتہٕ تہِ کرنَے ژےٚ رِجیکٹ، پنٕنۍ فیملی کٔری ژےٚ رِجیکٹ، اور چٲنۍ یہِ غلطی یی بیٚیہِ دۄہراونہٕ کُنہِ تہِ ساتن۔ اگر خبر کۭژاہ ایج تہِ ٲسی ژےٚ، ہو سکتا ہے، خدا بچٲیِن، نبی پاک صلی اللہ علیہ وسلم چھےٚ ممانعت تہِ اتھ کٔرمٕژ، یُس ییٚمہِ دُنیا گوٚو اور تٔمِس پتہٕ کٔرِو نیکی بیان، بلکہِ تمہِ پتہٕ چھِ آز یتھ سماجس منٛز بُرٲیی یِوان بیان کرنہٕ۔ گوٚو کہِ ژےٚ چھِ یِوان اتہِ چٲنۍ یُس یہِ ناو چھِ، یہِ چھِ یِوان اتہِ رِجیکٹ کرنہٕ۔ یُس چٲنۍ تعریٖف چھِنہٕ یِوان کرنہٕ، بلکہِ چٲنۍ نفرت چھِ یِوان بیان کرنہٕ۔ گوٚو کہِ ژٕ چھُکھ یِوان اتہِ تہِ رِجیکٹ کرنہٕ۔ مگر سُہ ذاتِ پاکِ حضرت اللہ جل شانہ، ییٚلہِ أمۍ سٕنٛدِس دربارس منٛز ژٕ گژھان چھُکھ، اتہِ یِکھ نہٕ ژٕ رِجیکٹ کرنہٕ کینٛہہ، بلکہِ اتہِ لٔژرٲیی رۄبِ کائنات یہِ وزن۔ تُہۍ وٕچھِو پانے رۄبِ کائنات کوتاہ چھِ انسانس پٮ۪ٹھ رحیٖم۔